اقرأ أخيا ورتل القرآن، اصبح بصوتك اسمع الأكوان. مرحلة ابتدائي دعوت اللي رسول اكرم صلى الله عليه وسلم مبعوث آي كرن يمن حكم آو كرن زي دعوت يكرو اعلانية واضح دعوت يون اعلانية امي وقت اگر كان لا اله الا الله پرها اگر امي زن ونها الله تعالى چو يقتا اگر امي زن کا توحيد گواهی دیها امي سايس تقالیف يون دل حضرت بلال رضي الله تعالى صرف اسو زبان عربية حضرت بلال رضی اللہ تعالی عنہ سن زبانی مبارکو سینئر ناحت ناحت اللہ تعالی چھو یکتا تمہیں شنی کوئی شری اور امی حضرت بلال رضی اللہ تعالی عنہ سائے اس پر تقالیب دن تیچے سیکی پیٹھ آئے حضرت بلال رضی اللہ تعالی عنہ بریان تراؤ یہ تو یہ اتن حضرت سمیہ رضی اللہ تعالی یا باقی سن صحابہ اور یمزن وارہ تقالی فائدن اور یہ دین اشتام واتن آو نساند وہ انکین چھوز بچے میمبر اس پر دیوان یا کا بیاغ دائی یا کا وائزی بدل کاتی یہ چھو بلا خوف یکن تقریر کرن یہ چھو بلا خوف یکن وازو تبلیغ کرن تو یہ کرو اسلافن ہند اسلافن ہند طریق اسلافن ہند دعوت دعوت ایک ابتدائی مرحل پریو توئی تیم بھی جنوس لا الہ الا اللہ پارن تیم بھی جنوس اللہ تعالیٰ سنجی وحدانیتش گواہی تین زنوس پانیس اوسط اندر نار با یو تو سخت تیم بھی جن لا الہ الا اللہ تیج استقالی بھی اندر مسلمانوں یلی مابوس آئی کرن محمد الرسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سنجی آر چوبائی کریو توئی دعوت آن وَيْ كَرِو دَعْوَتَامْ يَا أَيُّهَا الْمُدَّسِرْ كُمْ فَانْزِرْ وَرَبَّكَ فَكَبِّرْ لُو خوچنا يو اور بے کریو اللہ تبارک و تعالی سن توحید بلن یہ لی محمد الرسول اللہ صلی اللہ علیہ وسلم یہ دعوت دلی دائی یہ لی محمد صلی اللہ علیہ وسلم یہ حدثہ چی ونی دعوت توحید انتشار یہ دعوت و توحید پھولاؤنے درائی ایمی کو نشر کرنے درائی بس مشرکینو لگ یمن تقالیب دی یمن لگ ایک تقالیب دی اور امپتن یت پیٹ چی نوبت واتن صحابت الکرام رضوان اللہ تعالی علیہم اجمعینن یا محمد الرسول اللہ صلی اللہ علیہ وسلم پانن واتن پیو انتراؤ ویسیرنی محمد الرسول اللہ صلی اللہ علیہ وسلم کچزائی تینز ولادت کچ گئے مکہ شریف پسند یہ اس تمن وطن مگر یمزن مشرکین یمزن کفار یہ تقلیفات نے ایک محمد الرسول اللہ صلی اللہ علیہ وسلم تمن پہ ایک پیٹن ہجرت کرن کو کن مدینہ کن مدینہ کن پہ ایک ہجرت کرن ایتی دیتی حق نمائی سوخ کیہن ایتی دیتی حق نمائی دعوت دن کیہن اور مجبور گئی صحابہ اللہ تعالیٰ سن آر آو کریو سا مدینہ کن ہجرت ایم پتن مسلمان مدینہ کن ہجرت کرا یلی من مدینہ کن ہجرت کر صحابت الکرام رضوان اللہ تعالی علیہم اجمعینو وین لوجک مدینہ سندر دعوت دی اخلاق سکتی آداب سکتی دعوت ایک طریق سکتی نحجو سکتیت یہ منزن مربی پانیس محمد الرسول اللہ صلی اللہ علیہ وسلم یہ جس دعوت سندر ہے کیا کا کمی ہے یہ جس دعوت سندر ہے کیا کا کمی یہ منزن پانیس مربی محمد الرسول اللہ صلی اللہ علیہ وسلم یہ لمن دعوت ہے جس شروع کرک مدینہ سندر اور امپتن مدینہ سے اندر پھولو دی مدینہ سے اندر کو دین اسلامی نشر اشار یہ پھولو یمتن مکہ سے اندر مشرک روزن ویل یمان آون مکہ سے اندر تی گونو تی منی برداشت یمان لوگ امپتن تی وی کر ایک ہجرت مدینہ کون وی کر ایک ہجرت مدینہ کون ایتیل وش مشرکو ہے یم گئی پنیز مقصد اس اندر کامیاب
اسنایم یت کڑت مگر تم باوجود گیم کامیاب یت یوت نہ تاریخ دان انن سیرت چن کتابن اندر آمت ولیس مدینس اندر یم دعوت تبلیغ کام کرن مگر یم مشرکین مدینہ تہ مز گسن مدینہ تہ اس مز گسن اکھ اسک تج تکلیف واتنا بے یہ تج پی ہا کن چیز دی ہن تھا بی اس مکہ مدینہ تہ روزک پتے اور بلکہ بعض اوقات پہ مدینہ اندر تہ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین ہن پراپرٹی یہند مال ات تہ مدینس اندر ہڑپ کرن اور گسن بی واپس کون مکہ دوہ چھ بنن ام پتن چھ محمد رسول اللہ صلی اللہ علیہ وسلم مدینس اندر دعوت آسن دیو یہ زن مکہ اس یمے شام کن کھسن شام کن اسم پنن تجارت ہت گسن تجارت گرز اسم اور گسن اخ کافلا اخ چھ گومت یہ چھ وے واپس پکن مکہ کن یہ چھ واپس پکن کوکن مکہ کن رسول اکرم صلی اللہ علیہ وسلم رسول اکرم سمس پتہ لگن زی اخ قافلہ چھ ین وول مگر یمن چھ آتندر یتی اخ قافلہ سا چھ ین وور یم زن چتجی نفر چھ ٹوٹل چتجی نفر اخ قافلہ اے یمن چھ مال تی واریا یمن چھ سوار تی واریا یمن چھ کافی مال رسول اکرم صلی اللہ علیہ وسلم پنن صحابن سید مشور کرن پنن سچن سید مشور کرن ہے قافلہ شن ول کافی مال چھ تکیز یم زن صحابت الکرام تلی پی ہے یکو سات مال یم ایسے تل مال ہڑپ کرنے گی تکیز یم ساتن صحابت الکرام رضوان اللہ تعالی علیہم اجمعین ہجرت چھ مدینہ کن کران تم چھ خالی اتھ گسان تمن چھ کہیں سوچ اس تمن چھ کینتن پی اولاد تہ اٹھ تھاؤن مول بوج تہ اٹھ تھاؤن پراپرٹی تہ اٹھ تھاؤن کینتن پی گھر واجی تہ مکہ سن رہ تھاؤن اور یم زن زمین زراعت سوری پیو مہاجرن یم زن ہجرت کر کوکن مدینہ یمن پیو سوری مکہ سن در تھاؤن محمد رسول اللہ صلی اللہ علیہ وسلم یمن ہشناون یمن تعلیم دیون اسما کرو تیل سو پانون مال وصول سو پانون مال ازن یمن نی سوان زیرات سوان مال رود مت چو ولیو آز یمن کافی مال از گسو یہ کافلو رکاو ہون حضرت قعب بن مالک رضی اللہ تعالی عنہ فرماون میں کرنے جنگ سندر شرکت کی میں کرنے جنگ سندر شرکت تکیج صحابن تو رسول اکرم صلی اللہ علیہ وسلم اس اوس جنگو کی رات کی ریزن کی بونتے بکس جنگ سستے منن یمن اوس نے ایم ویزن جنگو کی رات کی ہن بلکہ گیا یم صرف انس کوئپلز رکاو نی اور پانن یو زنی من مال چھ سو مال گیا یم حاصل تاوی چھ کابین مالک فرماو میں نسا کر جنگ سندر شرکت کی ہن اور آت اندر تکیج آڈر اوس نو ونی اللہ تعالی سند آمد نوس آڈر کرمت محمد رسول اللہ صلی اللہ علیہ وسلم ونی اوس نو آڈر کرمت فرماون اس گئی رسول اکرم صلی اللہ علیہ وسلم مشور ایز دیو گو ام پتن چو گاسن اچ گازوہ سونن گازوہ بادر اچ گازوہ سونن تو اچھا جو پورا خیالا غزوہ بدر یا کا جنگ یمو تل چھ اسی اخ تعلیم حاصل کر اس گوس صرف کانن مز مز یون کی بس صرف سون غرض گوس بلند گسن بلکہ اس چھ وچھن اگر جنگ کوئی ساتن صورت مسلمانن گسن چھ یمن کارن کیا چھ تل ویجن محمد رسول اللہ سمو لڑی جنگ اور صحابہ کس پیٹھن اس آت اندر محمد رسول اللہ صلی اللہ علیہ وسلم سنز پیروی کران محمد رسول اللہ صلی اللہ علیہ وسلم
گۄڈنیتھ یم ساتن ون یہ غزوہ بدر امی شروعات کرو اس غزوہ بدر کتھ پٹھ چھ گژھان یل ابو سفیانس پتہ لج کمس ابو سفیان اس امی قافل قیادت کر ابو سفیان یہ اس امی زن مشرکین طرف یہ اس امی قافل قیادت کر ام سو شش مکہ کن دوپن ہے مکہ لوکو ہے وہ اگر تھی پن پان پن مال بچا تیو جلد محمد عربی صلی اللہ علیہ وسلم ساتھیو ان تم پہ حملہ کرن و بلکہ سیرت دان پنن سیرت چن کتابن اندر انن سیرت دان پنن سیرت چن کتابن اندر انن ابو سفیان اکس شخص سوزن یہ شخص پن سوار امس نس تٹن پنہ سوار اور بیس پانس پلو بروہ کن تٹن پت کن تٹن اور ام پہ مکہ کن گا دپان ہے تیت پہ ہجرت کرنا ہو اور تم آز ونکن تہندس مالس حاصل کر تم اس پہ حملہ کر اور ام پتہ یم زن مکہ مشرک ان لوگ ام وز نار یم لگ جلن اور یم وچ یم اندر اس خبیث انسان ابو جہل ام بڑکہ یم ساری ام بڑکہ اتک یم ساری دپنک ہے مال یس زن سون قافل شامس کن تجارت کرنی چھ گومت ون واپس چھ یون تمن ستیا مال اور سو مال تک قافلس پہ ہسا حملہ گا یہ گو ان گھر پتہ گھر اس پہ دپنی گا یہ گو گھر پتہ گھر یم زن ام وقت روسا ام وقت یم زن بڑ مہنی یہند زن مکس اندر دب دب اس یم زن محمد رسول اللہ صلی اللہ علیہ وسلم تکالیف دیوان تکالیف دن نش گو دپنک ہے اگر نو نیرو آز تھی بزدلی ہاؤ یہ گو گھر اور کیچن اس پن گرک مانن کہین کیچن اس پن گرک مانن دپن سوزن آز غلام کان سوزن آز بدل کان مگر یہ ام بڑکہ یم امی آئی اتک ساری عمر آزاد اتک ساری عمر آئی یم زن اتک امیر تم درائی ساری امی کامی کر وم کت پہ گو یہ ام پتہ سٹاٹ اللہ تبارک و تعالیٰ کن دعا کران پروردگار مگان صحیح ون توفیق اس زن غزوہ بدر تیس ات متعلق بوزمت پورمت تیسو غزوہ بدرس اندر مسلمان اقلیت مسلمان کم آم سات غزوہ بدر گا اقلیت اندر آسن مسلمان اور مسلمانن ہن تعداد امام بخاری رحمہ اللہ برا بن عازب رضی اللہ تعالی عنہ سند روایت انن فرماون یم زن بدرک تعداد اس مسلمانن ہن تعداد اس ساس اس 310 بیت کیا 310 علاوہ پن کو امام مسلم انن 319 اس بادشاہ انن 340 ہس مگر معروف چھ سان زون پہ بوزمت تی یہ 313 ہس 313 وچھو مسلمان اس عید کم عید کم زور ایم ویژن یس تہ مسلمان ست رلی ہا یم گس امس قبول کر وچھو جنگ کس پٹن سٹارٹ گسن محمد رسول اللہ صلی اللہ علیہ وسلم کس پٹن چھ جنگس اندر صحابن تربیت کرن ام المومنین حضرت عائشہ رضی اللہ تعالی عنہ کرن بیان فرمون یلی محمد رسول اللہ صلی اللہ علیہ وسلم بدر کن وین درائی بدر کن یتھی درائی یتھی بدر کن تشریف نیون محمد رسول اللہ صلی اللہ علیہ وسلم محمد رسول اللہ صلی اللہ علیہ وسلم وچ اندر ایک شخص سے ملاقات گسان
یہ شخص کرن عرض یا رسول اللہ صلی اللہ علیہ وسلم تو یاس ون صحابۃ الکرام رضوان اللہ تعالی علیہم اجمعین اے مسلمانو گژھو کھڑا اس کرو از جہاد اس کرو از قتال اس کرو پنن سمال وصول یہ ونان تل حس میں دیو اجازت تل حس میں دیو اجازت بہت حس لڑہا تمہن صافن بہت حس روزا مسلمانن ہن طرف مگر وچھو مسلمانو محمد رسول اللہ صلی اللہ علیہ وسلم امس تعلیم دیوان امس شخص از امیزن سوال کرن فرماون چھس تومنو باللہ و رسولہ اے شخص تو چکا ایمان تھاون اللہ تبارک و تعالی اس پیٹ تو چکا ایمان تھاون محمد رسول اللہ صلی اللہ علیہ وسلم ہن پیٹ یپر چھ یاد تھاون مسلمان چھ اقلیت سن مسلمان اس کام تھی مگر محمد رسول اللہ صلی اللہ علیہ وسلم یتھ یہ صاحب سوال چھ کران فرماون چھ سے تجھ کا ایمان تھاون اللہ تبارک و تعالی پٹ بے چھکت ایمان تھاون محمد رسول اللہ صلی اللہ علیہ وسلم ہن پہ اس کا ایمان پٹ ایمان تھاون اللہ تعالی پٹ چھ کا ایمان ان اول رسول اکرم صلی اللہ علیہ وسلم پٹ چھ کا ایمان ان اول یہ جواب دیوان یہ فرماون جوابس اندر نفی یہ جواب نفیس اندر دیوان یہ انکار کرن بنا شس نے ایمان نہ اللہ تعالی اس پر تھاون نہ شس بھی ایمان محمد رسول اللہ صلی اللہ علیہ وسلم پر تھاون دشمنی نہ شس اللہ تعالی پر ایمان انا نہ شس محمد رسول اللہ صلی اللہ علیہ وسلم پر ایمان انا فرماون چھ رسول اکرم فرماون چھ رسول اکرم صلی اللہ علیہ وسلم فرج فلن استعین بمشرکین فرماون چھ سے نیر سا واپس اس نہ سا چھ چون ضرورت کین فرماون چھ اس چھ ہرگز مشرکس مدد منگان اس چھ ہرگز مشرکس مدد منگان اس چھ مشرک سن مدد ضرورت اس چھ کافر سن مدد ضرورت فرماون چھ رسول اکرم صلی اللہ علیہ وسلم فرج فلن نستعین بمشرکین اے اسنا سچن یا جنگ سندر مشرک سن ضرورت کی ام المومنین حضرت عائشہ رضی اللہ تعالی عنہ امی حدیث راوی ات حدیث از روایت کرن واجن ام المومنین حضرت عائشہ فرماون راوی حدیث ام پتن چھ بیس جگہ ام پتن یتھ رسول اکرم صلی اللہ علیہ وسلم برہپان تشریف چھ نیوان ون برہپان پکان چھ یمن پت پت آسان یون بے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم بے ام وزن یمے الفاظ ونان بس بہت حس کرا پنن مال حاصل بہت حس رڑا توہ ست یا رسول اللہ صلی اللہ علیہ وسلم مگر محمد رسول اللہ صلی اللہ علیہ وسلم امس دوئم لڑتی یہ جواب فرماون فرج فلن استعین بمشرکین اے واپس گسا اس نظر چھ مشرکس مدد ہیوان اشن مشرک سن مدد ضرورت اشن مشرک سن مدد ضرورت ام پتن تریم لڑ یہ تریم لڑتی یوان تریمس مقامس پیٹھ تی یوان تریم لڑتی یوان در خدمت محمد رسول اللہ غالباً چھ مقام بیدا چھ غالباً اتنا اور جگہ پیٹھ چھ شخص بھی یوان یہ عرض کران یا رسول اللہ صلی اللہ علیہ وسلم بہت حس لڑہا بہت حس کرہا یمن کافرن سۭتۍ حس لڑہا بہت یمن خلاف حس تلہا بہت تلوار یا رسول اللہ صلی اللہ علیہ وسلم مگر فرماون چھ محمد رسول اللہ صلی اللہ علیہ وسلم بیش پرسن ایم ویژن تومنو باللہ و رسولہ اے صاحبہ اے جوانا مگر یم ساتن یہ محمد رسول اللہ صلی اللہ علیہ وسلم سدس خدمت اس اندر چھ یوان یہ چھ ایم ویژن پن بہادری ہاوان یہ چھ ایم ویژن پن طاقت ہاوان راوی حدیث کرن بیان صحابۃ الکرام رضوان اللہ تعالی علیہم اجمعین ایم سن جرات مندی وچھان ایم سن طاقت وچھان اور تم چھ خوش گسان ایم مگر محمد رسول اللہ صلی اللہ علیہ وسلم نے کارن امس قبول
تِکیازِ أمۍ اوس نہٕ ایمان آسان اوٚنمُت کِہینۍ أمۍ اوس نہٕ ایمان آسان اوٚنمُت کِہینۍ اور اَمہِ پَتہٕ ییٚلہِ یہِ ترٛیمہِ لَٹہِ تہِ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم أمۍ وِزِ تہِ چھِس محمد صلی اللہ علیہ وسلم گۄڈٕ یِہے سوال کران تومن باللہ ورسولہ ژٕ چھُکھا ایمان تھاوان اللہ تعالیٰ ژٕ چھُکھا ایمان اَنان محمد رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ جواب أمۍ وِزِ دِوان یہِ چھُ جواب وٕنۍ ترٛیمہِ لَٹہِ دِوان اہن حظ مےٚ حظ اوٚن ایمان بہٕ حظ چھُس اللہ تعالیٰ ہَس پٮ۪ٹھ تہِ ایمان تھاوان محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ تہِ ایمان اَنان اَمہِ پَتہٕ چھُس فرماوان رسول اکرم صلی اللہ علیہ وسلم ترٛیمہِ لَٹہِ فن تعلیٖق گژھ سا کر ژٕ شموٗلیت وَل آز ژٕ تیٚلہِ مُسلمانن ہٕنٛدِس صفس اندر وَل آز ژٕ تیٚلہِ چھُے ژےٚ اِجازت مُسلمانو ییٚلہِ کانٛہہ تہِ مُصیٖبت کانٛہہ تہِ مُشکِلات وٕنکیٚن ٲسۍ تہِ ظُلمَس اَندر مگر اَسہِ تہِ چھِ کیٚنٛہہ اَسہِ تہِ چھِ پروردِگارن کیٚنٛہہ کامہِ ترٛامژٕ گۄڈٕ بٔنِو تُہۍ کیٚنٛہہ یکرو گۄڈٕ بٔنِو تُہۍ پانہٕ ؤنۍ تُہُنٛد صفہٕ گوٚژھ کُنُے صفہٕ تُہۍ گٔژھِو تُہُنٛد صفہٕ گوٚژھ کُنُے صفہٕ آسُن تُہۍ گٔژھِو توحیٖد قبوٗل کرن وٲلۍ آسٕنۍ تُہۍ گٔژھِو رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ فرمودات پانس اندر اپناون وٲلۍ آسٕنۍ اللہ تبارک و تعالیٰ چھِ اَمہِ پَتہٕ فتح کامیٲبی عطا کران مگر شرط چھُ گۄڈٕ یہِ تُہۍ تہِ بٔنِو گۄڈٕ اللہ تبارک و تعالیٰ تُہۍ تہِ بٔنِو گۄڈٕ وفادار محمد رسول اللہ صلی اللہ علیہ وسلمس اور أمِس مُشرِکَس کیاہ ووٚن دوٚپیٚس ہے اَسہِ سۭتۍ نہٕ کیٚنٛہہ یوٗت کال نہٕ أمۍ اسلام قبوٗل اَمہِ پَتہٕ دیُت حظ اِجازت گوٚو یہِ اوس غزوَے بدر چھِ اَسہِ یہِ تہِ ہیٚچھناوان گۄڈٕ بٔنِو تُہۍ مُواحِد گۄڈٕ بٔنِو تُہۍ تقوا شار یہِ نہٕ تُہۍ یَپٲرۍ اللہ تبارک و تعالیٰ سُنٛد توحیٖد تہِ ٲسِو قبوٗل کران اور بیٚیہِ طرفہٕ شِرک تہِ ٲسِو یِم دۄشوَے چیٖز ہیٚکن نہٕ مِلِتھ تِکیازِ محمد رسول اللہ صلی اللہ علیہ وسلمن نِش اکہِ دۄہن مُشرِکین یِوان قُریش یِوان راے دِوان یا رسول اللہ صلی اللہ علیہ وسلم أسۍ کیازِ حظ تھاوو پانہٕ ؤنۍ اِختِلاف أسۍ کیازِ حظ تھاوو پانہٕ ؤنۍ جگڑٕ أسۍ کیازِ حظ تھاوو پانہٕ ؤنۍ حسد أسۍ کیازِ تھاوو پانہٕ ؤنۍ بُگُل یا رسول اللہ صلی اللہ علیہ وسلم توحیٖدس پٮ۪ٹھ حظ کرہو أسۍ اجتِمٲعیت توحیٖدس پٮ۪ٹھ حظ کرہو أسۍ اتحاد توحیٖدس پٮ۪ٹھ حظ کرہو أسۍ مشوور قُریش ییٚلہِ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز دوٚپُکھ أکِس ؤریَس حظ کرو تُہنٛدِس رۄبہٕ سٕنٛز عبادت بیٚیِس ؤریَس حظ کرو سانٮ۪ن بٲتِل معبوٗدن ہٕنٛز عبادت راے اوس نہ ٹھیٖک لوٚت لوٚت یِتھ پٲٹھۍ آز تہِ چھِ وَنان حِکمتہِ عملی اپناو حِکمتہِ وَل لوٚت لوٚت فی الحال مون یِمو أکِس ؤریَس أسۍ کیاہ أسۍ کرو پَنٕنِسٕے معبوٗد حق سٕنٛز عبادت یِم چھِ کران کٔرتن وَل أکِس ؤریَس کَرن توتہِ مگر اللہ یہِ تہِ چھُ آمُت اَمہِ پَتہٕ چھِ وَنان ہے وَل حظ اگر نہٕ تُہۍ یہِ مٲنِو شیٚن رٮ۪تن سٲنِس رۄب سٕنٛز عبادت سانٮ۪ن بٲتِل معبوٗدن ہٕنٛز عبادت اور شیٚن رٮ۪تن تُہنٛدِس رۄب سٕنٛز عبادت ییٚلہِ نہٕ زیادٕ ٹایمَس تُہنٛدِ یُس زَن حقیٖقی پروردِگار چھِ تٔمۍ سٕنٛزٕے عبادت مگر اللہ تبارک و تعالیٰ سورہ شریٖف نازِل کران یِہُنٛد یہِ اِتحاد رد کران یِہُنٛد یہِ اِتحاد یُس زَن اِتحاد ییٚلہِ گژھِ اِتفاق گوٚژھ گژھُن توحیٖد کِس جنڈَس تَل توحیٖد کِس جنڈَس تَل اللہ تبارک و تعالیٰ سورہ شریٖف نٲزِل کران قُلْ یَا أَیُّهَا الْكَافِرُونَ ؤنِو یِمن کٲفِرَن ؤنِو یِمن کٲفِرَن کٲفِر کیٛاہ آیہِ تِم آیے یہِ راے ہیٚتھ یعنی بُت پرستی تہِ تھاوو قبر پرستی تہِ تھاوو توحیٖد تہِ تھاوو مگر اللہ تبارک و تعالیٰ فرماوان قُلْ یَا أَیُّهَا الْكَافِرُونَ فرمٲیِو یِمن کٲفرَن یہِ نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم یہِ نہ حظ یُتھ اِتحاد قبوٗل کٔرِو یِمن کٲفرن ؤنِو واپَس جواب قُلْ یَا أَیُّهَا الْكَافِرُونَ لَا أَعْبُدُ مَا تَعْبُدُونَ اے کٲفرو
یہنز بے عبادت چھس کرن تو اینا کریو تیم سنز عبادت یہنز توی چھو کرن بدکارن تیہنز عبادت تیل کیا مسئلہ چھو تیل تاوایا یہ فتن تیر روزا یہ لڑائی تیر روزا یہ فساد یہ اختلاف یہ روزا تیل اتھائی بیٹھن اللہ تبارک و تعالی محمد الرسول اللہ صلی اللہ علیہ وسلم پر یہ سور نازل کران یہ من ونیو جواب لکم دینکم ولی دین تہن دین چالا تہنز بات چالک سان بات چالک مسلمانو ونکن اگر اس مظلوم تیوت کال ہیکن دنیا اندر امن یت کہین تیوت کال ہیکن امن جو بو یت کہین یوت کال نس کیا توحید قبول یوت کال نے توحید قبول کرو تکیزی اللہ تبارک و تعالی ہن چھپان فرمو اے ایمان والو یوت کال نے تو ایک خلط ملت کرو توحید سوچ اسلام سوچ شرک تیوت کال چھو تو ہدایت اس پر بے کرو پروردگار امن عطا یل تو اے خلط ملت یل تو اے ملائیو توحید سوچ سوچ شرک تی اور امن ہیکن تلیت امن ہیکن یت توی چھو علماء کرام دپن ہے امنش نعمت کیس گئی دور دپن امیک بوڑ سبب گوڑنیک سبب چھو دعوت و توحید امیک گوڑنیک سبب چھو توحید تراؤن اور شرک اس کن گسن پروردگار مگان چھ ایج دی حق وننک توفیق حق اس پیٹھ دی عمل کرنک توفیق مسلمانو غزوہ بدرس اندر اس مسلمان کم مگر تیم باوجود ہتک نو مشرکس مدد کہیں مشرکس ہتک نو مدد اور وے وچو غزوہ بدر ونچ اس غزوہ بدر ایم ابراہیم زن کام محمد الرسول اللہ صلی اللہ علیہ وسلم و انجام جت صحابن سید کس پیٹن آئی پیش کم طریقن آئی پیش کم طریقن آئی پیش اور یم ساتن ہوئی جنگ گسنے چھ محمد الرسول اللہ صلی اللہ علیہ وسلم سن یم زن صحابہ چھ یم ایسن لیڈرس پکنائی ہن برو پت چلی ہن پتے یم ایس نی تیم مسلمان یم ایس غیرت مند مسلمان یم ایس تقوی شعار مسلمان یم ایس پرہیزگار مسلمان یم ایس وفا کرن والی حضرت اللہ تعالی یم ایس وفا کرن والی محمد رسول اللہ صلی اللہ علیہ وسلم یمن سے تیم وفا کر جنگ بدر برو جنگ لڑنے برو گوڈنس مسلمان اس پیون وچن یم زن میں فوج چھ پت لیڈرس پیون وچن یم زن میں پت لوک چھ یم زن یہ جنگ لڑن یہند غیرت مندی یہند جذبہ یمن اندر کتا تقویت چھ یمن اندر کتا غیرت چھ امپتن چھ قائد امپتن چھ ملکو کی زن حکمران بروح پکن اور محمد الرسول اللہ صلی اللہ علیہ وسلم صحابۃ الکرام رضوان اللہ تعالی علیہم اجمعین ہن جذب وشمو حضرت مقداد بن اسود حضرت ابن مسعود رضی اللہ تعالی عنہ روایت کرن یم فرماون حضرت مقداد اس متعلق حضرت مقداد بن اسود رضی اللہ تعالی عنہ رسول اکرم صلی اللہ علیہ وسلم یہ صحابن ہن طرز وچ یہ جرت مندی وچ یہ غیرت وچ ام پتن چھ تم جنگ لڑا ام پتن چھ تم جنگ تم اس جنگ پر تہ پنن پوجن سی پنن سچن سی مشور کر حضرت مقداد وچ جنگ بدر برو کیا چھ فرماوا جنگ بدر برو وچو غیرت مند کیو حضرت مقداد رضی اللہ تعالی عنہ اس متعلق آمد فرماون ابن مسعود رضی اللہ تعالی عنہ مقداد ان میں سقات اس نے وارہ خوش گئی یہ اس نے وارہ خوش گئی اور مقداد ان میں چھ کات یم زن تاریخ نے رقم چھ کرنی او رقم کرمز چھ اور کرنس لائق تھی آس فرماون یلی مقدار بن اسود رضی اللہ تعالی عنہ محمد الرسول اللہ صلی اللہ علیہ وسلم نشیوان اے ویژن چھ محمد الرسول اللہ صلی اللہ علیہ وسلم مشرکن پیٹھ
مشرکن خلاف مشرکن متعلق پروردگارس کن دعا آسن کرن یمن خطر پر دعا آسن کران کمن خطر مشرکین اور ایتی چھ تشریف نیون حضرت مقداد رضی اللہ تعالی عنہ مقداد چھ فرماون رسول رحمت صلی اللہ علیہ وسلم پنس حکمرانس پنس قائدس فرماون چھ لا نقول ولا لا نقول کما قال کما قال قوم موسی یا رسول اللہ صلی اللہ علیہ وسلم اس ناز کھاڑو پنن دہانی مبارکن پٹ پنن زبانن پٹ تم الفاظ یم زن موسی سنج قومن موسی علیہ الصلات والسلام اس متعلق ون یم زن موسی علیہ السلام ام سنج قومن موسی علیہ السلام اس متعلق ون تیج الفاظ ونو نہ تیوت وفا کرو نس تیوت جرات یا تیوت بہادری ہاو نس بلکہ احساس ہوا اصل بہادری تکیاز تم موز بہادری ہاو وچھو حضرت مقداد بن اسود رضی اللہ تعالی عنہ فرماون لا نقول کما قال قوم موسی اس ناس ونو نتی یہ زن موسی سنج قومن ون حضرت موسی علیہ الصلات والسلام اس متعلق کیا ون ہے دپیاز اذهب انت اے موسی سبق اسس لڑ سچ بے لڑ چون حضرت اللہ جل شانہ اس ہسا بیمو یتنی اس بیمو پان جنگ نش دور اس نسا لڑ ہوئی کی اور یمے الفاظ ایم ویژن کس فرماون حضرت مقداد بن اسود فرماون رضی اللہ تعالی عنہ اس ناس بنو نتی زن موسی سج قومن ون موسی علیہ الصلات والسلام اے موسی علیہ الصلات والسلام تُہ چھو زانان بیو چھ تہند رب زانان یہ خوش گژھو تہ کرو اس پکو نو تہ پت پت کہین چاہے لوک تہ ام پتن زندہ تھائی تنو یا لوک تہ شہادت اس واتن اس کیا اس یون موسی سند قومن موسی علیہ السلام اس متن چاہ چھ زانن چور رب چھ زان اس تراو یتنی اس یم ہوئی نو اور کی بزدلی ہو مگر حضرت مقداد بن اسود رضی اللہ تعالی عنہ فرماون نقاتلو ان یمینکا وان شمالکا وبین یدیکا وخلفکا کیا احساس احساس مو دوشنتی خورتی پتت براتی یعنی تو ہی کو سنے تقریباتن اسے لڑن خاطر تیار اس کرو بے وفائی کی اس بزدلی کی بلکہ سکوم غیرت مند قوم دمو تہ ٹھیس واتن دمو تہ تکلیف واتن محمد رسول اللہ یم سات رسول اکرم صلی اللہ علیہ وسلم حضرت مقدار سم کت بوزان حضرت مقدار سن یہ فرمان بوزان حضرت مقدار سن یہ جذبہ ایثار وچان محمد رسول اللہ صلی اللہ علیہ وسلم خوش گھن خوشی قائد گھ تی خوش یل امس پچ کن پکن ول فوج سہ مضبوط حضرت مقداد یم الفاظ ون محمد رسول اللہ صلی اللہ علیہ وسلم خوشی گسن کیا گسن اسن خوشی خوش گسن اور بیت شامت سعد بن معاذ رضی اللہ تعالی عنہ اس متعلق سعد بن معاذ رضی اللہ تعالی عنہ اس انصار وند غالباً مقدار بن الاسود مہاجر اندر اس ام پتن رسول اکرم صلی اللہ علیہ وسلم فرماون اشیرو علی ایہا الناس لوکن کن کرن اشارہ اور ام پتن رسول اکرم صلی اللہ علیہ وسلم بے مخاطب گسان بے گسان اور ایتی چھ سعد بن معاذ رضی اللہ تعالی عنہ صحابن ونان ہے تو دی سمے مشور
تُہۍ دِیِو مےٚ مَشوَر. اَتہِ چھِ سعد بن معاذ رضی اللہ تعالیٰ عنہ یِم چھِ فرماوان یا رسول اللہ تُہُنٛد مُراد چھُ غالبن انصار. رسول اعظم چھُکھ جواب دِوان آ بہٕ چھُس انصارن کُن اِشار. انصار کُم ٲسۍ اور مہاجر کُم ٲسۍ؟ انصار ٲسۍ تِم یِم مدیٖنَس اَندرٕے روزن وٲلۍ. مہاجر یِم ٲسۍ یِم ٲس ہجرت مدیٖنہ پٮ۪ٹھ کٔرم مکہ پٮ۪ٹھ کٔرمٕژ کوٚت مدیٖنہ کُن اور مدیٖنٕکۍ روزن وٲلۍ تِم ٲسۍ انصار. تِکیازِ ضروٗرت ٲس زیادٕ اگر وٕچھو أسۍ جہادٕچ یا لڑنٕچ مال یِہُنٛد زَن کھیوٚمُت اوسُکھ سُہ اوس مہاجرن سُہ اوس مگر انصارن کُن اِشارٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ حضرت سعد بن معاذ رضی اللہ تعالیٰ عنہ رسول رحمت صلی اللہ علیہ وسلمن پرٛژھان یا رسول اللہ تُہُنٛد اِشارٕ ما حظ چھُ انصارن کُن آ اَمہِ پَتہٕ چھُکھ فرماوان حضرت معاذ سعد بن معاذ پَنُن نظریہ انصارن ہُنٛد نظریہ انصارن ہٕنٛز فِکِر انصارن ہُنٛد فہم انصارن ہُنٛد سونٛچ اَتھ غزوَس مُتعلق. اَمہِ پَتہٕ فرماوان سعد بن معاذ رضی اللہ تعالیٰ عنہ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم اَسہِ حظ چھُ تۄہہِ پٮ۪ٹھ ایمان اوٚنمُت اَسہِ حظ چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اوٚنمُت تۄہہِ پٮ۪ٹھ ایمان اوٚنمُت أسۍ حظ چھِ گوٲہی دِوان اللہ تعالیٰ ہن چھُو تۄہہِ نبی مبوس کٔرمٕتۍ تۄہہِ حظ چھُو پٔزی نبی تۄہہِ حظ چھُو صادق المصدوق اللہ تبارک و تعالیٰ نہ سوٗزِو تۄہہِ حق ہیٚتھ. اَمہِ پَتہٕ فرماوان سعد بن معاذ رضی اللہ تعالیٰ عنہ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم أسۍ حظ چھِ سٲری قتال کرنہٕ خٲطرٕ تیار أسۍ حظ چھِ سٲری تُہُنٛد دِفاع کرنہٕ خٲطرٕ تیار. اَمہِ پَتہٕ چھُ الفاظ کیٛاہ چھِ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم اگر حظ وَتہِ اَندر اَسہِ کانٛہہ سَمنٛدر یی اگر وَتہِ اَندر کانٛہہ سَمنٛدر تہِ اگر حظ تُہۍ ؤنِو اَتھ سَمنٛدرَس اَندر ؤسِو أسۍ سٲری انصار صحابہ أسۍ سٲری انصار مُسلمان أسۍ چھِ اَتھ سَمنٛدرَس اَندر وَسنہٕ خٲطرٕ تہِ تیار. یِم ٲسۍ وفا کَران یِم ٲسۍ محمد رسول اللہ سٕنٛدۍ محبت کَران وٲلۍ. تَوَے عُروہ بن مسعود ثقفی رضی اللہ تعالیٰ عنہ فرماوان صحابن متعلق ییٚمہِ ساتَن عُروہ بن مسعود ثقفی رضی اللہ تعالیٰ عنہ اوس مُشرِکینو طرفہٕ قُریش کیو طرفہٕ اور یُس یہِ اوس مُشرِکو قُریشو پَنُن نُمٲیِنٛدٕ بَنٲوِتھ سوٗز یِمو ییٚلہِ وٕچھ محمد رسول اللہ صلی اللہ علیہ وسلم اور اَمہِ پَتہٕ ییٚلہِ واپَس گٔے ییٚلہِ وٕچھُکھ مُسلمان کَمہِ آیہِ چھِ پیش یِوان محمد رسول اللہ صلی اللہ علیہ وسلمن نِش کِتھ پٲٹھۍ چھِ یِمن سۭتۍ پیش یِوان. یِتھُے واپَس گٔے عُروہ بن مسعود ثقفی رضی اللہ تعالیٰ عنہ فرمونکھ ہے یُس زَن وقتُک نبی چھِ یا چھُ سُہ صاحب أمۍ سٕنٛدۍ یِم زَن صحابہ چھِ یِم زَن أمِس سۭتۍ پَکَن وٲلۍ چھِ یِم زَن أمۍ سٕنٛز دعوت مانن وٲلۍ چھِ یِہُنٛد محبت بیان کَران. اَمہِ پَتہٕ فرماوان عُروہ بن مسعود ثقفی فرماوان ہے بَس مےٚ ہَسا چھِ بٔڑۍ بٔڑۍ بادشاہ وٕچھمٕتۍ مےٚ چھِ قیصر تہِ وٕچھمُت مےٚ چھِ کِسرا تہِ وٕچھمٕتۍ مےٚ چھُ واریاہَن بادشاہَن سۭتۍ چھُ میون وۄتھُن بِہُن روٗدمُت مگر وٕچھُم نہٕ تیُتھ بادشاہ کٕہٕنۍ یُتھ بادشاہ وٕچھُم محمد رسول اللہ صلی اللہ علیہ وسلم یُتھ بادشاہ نہ چھُنہٕ مےٚ وٕچھمُت ہے مےٚ چھُنہٕ یُتھ لیٖڈرٕے وٕنِس تام وٕچھمُت مےٚ چھُنہٕ وٕنِس تام یُتھ حُکُمرانٕے وٕچھمُت یُتھ حُکُمران وٕچھُم محمد رسول اللہ صلی اللہ علیہ وسلم. اَمہِ پَتہٕ فرماوان چھُ یِم حظ چھِ تِم صحابہ یِم حظ چھِ تِم مُسلمان ییٚمہِ ساتَن محمد رسول اللہ صلی اللہ علیہ وسلم وضوٗ چھِ کَران ییٚمہِ ساتَن یِم وضوٗ چھِ فرماوان رسول رحمت صلی اللہ علیہ وسلم سٕنٛدیو آزایہِ مُبارکو پٮ۪ٹھٕ یہِ زَن آب ٹَپکَن اوس یہِ آب بۄن کُن اوس پیٚوان یہِ چھِ سۄ جماعت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ سٲتھی چھِ تِتھۍ سٲتھی تِم چھِنہٕ تَتھ آبَس تہِ زایہِ دِوان گژھنہٕ کِہیٖنۍ
تم آب رٹن تم استعمال کران یوز کران یت یوت امام بخاری ات حدیث ات واقع پنہ کتاب اندر تہ جگہ دون یت یوت نم سات محمد رسول اللہ صلی اللہ علیہ وسلم پنہ دہان مبارک کان چیز کڑان چاہے تھوک چاہے بلغم اور محمد رسول اللہ صلی اللہ علیہ وسلم سند صحابہ تات بلغمس تت داران اور ام پتن اتر بدل یوز کران اتر بدل استعمال کران یوت وفا کرن ول کا س محمد الرسول اللہ صلی اللہ علیہ وسلم سی نا شرارتوں نظرو محمد الرسول اللہ صلی اللہ علیہ وسلم کن وچان بلکہ یہ نظر پس روزان یہند کلام تس تو روزان رسول اکرم صلی اللہ علیہ وسلم سندس خدمت اندر یہ فرمان کس عروہ بن مسعود ثقفی اور ابن مسعود فرما بہت بیان کرن سعد بن معاذ فرماون اگر حس بت سمندر یہ سمندرس اندر وسن خاطر تیار ساری بہت نس ساری انصار مسلمان ساری وسن خاطر تیار ادھر کتھ کرو نہ یل رسول اکرم صلی اللہ علیہ وسلم سعد بن معاذ رضی اللہ تعالی عنہ سن یہ فرمان بوزان یہ فرمان یل بوزان اور ام پتن فرماون رسول اکرم صلی اللہ علیہ وسلم ات موقع پہ سیرو وبشرو فإن اللہ قد وعدنی بشارت دیوان خوش گسان اے خوش روزیو سا بے شک بشارت تی دیوان اللہ تعالی نے سچ میں وعدہ چ اللہ تبارک و تعالی نے میں سچ کرم بلکہ فرماون آت موقع پر محمد الرسول اللہ صلی اللہ علیہ وسلم بسا چھس وچان زن چھس بہ وچان اور بسا چھس وچان زی فلانی کافر کتن یی پگہ قتل کرن ابو جہل کتن یی مثلا مارن فلانی کافر کتن یی جہنم وصل کرن یہ تہ ہسا آو مے ہاؤن محمد رسول اللہ صلی اللہ علیہ وسلم صحابن کیا غیرت دیوا غیرت دیوا صحابن جنگس متعلق تہ فرماوان غزوہ بدر یا کان جنگ گسن بروش محمد رسول اللہ وسلم یا وقت حکمران یا وقت قائد پنن ساتھین سیت پنس فوجس سیت مشور تہ کران یمن ونو تم آفر دیوان تم خوش خبری تی بوزن یم سیت زن یہند غیرت مزید تی بڑا یم سیت زن یہندس ایمان مزید تی اضاف گسان مزید گسان اضاف وچو محمد رسول اللہ صلی اللہ علیہ وسلم سن سچی رسول اکرم صلی اللہ علیہ وسلم سن یم زن سچی یم کیا اس رسول اکرم سمس متعلق فرماون اور جنگ خاطر کت پٹ تیار یہ بوز بیت مختلف واقع اگر اس غزوہ بدر اگر اس غزوہ بدر تفصیل لاگو بیان کرو اس لگ والا ٹائم اور آز کرو یم زن ات افتتاحی غزوہ بدر کے افتتاحی واقعات بیت جمع کرو بیان کت پٹ گو پتہ شروع یل میدان اندر آئی گوڈنیت کس کس ووت اور ام پتن کس آو گوڈنیت قتل کرنے سوچی ایسی انشاءاللہ بچ پا وچو محمد الرسول اللہ صلی اللہ علیہ وسلم ام غزوہ بدرش تیاری ویل تیاری کر مسلمانوں ویل مسلمان امش تیاری چھ کران اور ام پتن چھ رسول اکرم صلی اللہ علیہ وسلم ام برو یم زن مشرکین یہن تعداد تہ گسا پتہ آسن یم کتہ چھ اگر اس یور گسو لڑنے اگر اس یور قتال کرنے گسو ضروری گس اس گڑ پتہ آسن تمن نش کم چیز تمن نش کم ٹیکنالوجی تمن نش کم سامان تمن نش کم چیز وچو محمد رسول اللہ صلی اللہ علیہ وسلم یل جنگ بن یہ تعداد یعنی یم مشرکین کتے چھ پائی چھن صحابن کتے صحابن چھن پائی یم کتے رسول اکرم سمس تہ چھنہ پائی مشرکین کتہ کفار کتہ قریش کتہ ام واقع تل تر سمجھ یہ رسول رحمت سمس فہم فراست دماغ
یہند ذہن یہ کوتا مضبوط یم کتہ رت مربی یم کوتا وسیع پیمان سوچ تھان و رسول اکرم صلی اللہ علیہ وسلم مصعب بن عمیر مصعب بن عمیر بیچ سعد بن معاذ بیچ علی بن ابی طالب مصعب بن عمیر سچ سفید اخ جنگ اخ جنڈا اخ دیوا سفید جنڈ اور سعد بن معاذ تہ علی بن ابی طالب رضی اللہ تعالی عنہ مطل یمن چ کرہن جنڈ دیوا یمن چ کرہن جنڈ دیوا اور یم ترشوی چ ان پتن سعد بن مصعب بن عمیر سعد بن معاذ علی بن ابی طالب یمن ترشونی چھ جنڈ رسول اکرم صلی اللہ علیہ وسلم دیوان ہم پتن چھ پان گڑ وچھ قائد تہ کیو قائد ہمس اس نہ پن الیکشن اچ پٹھ از پن الیکشن فکر آسن ہمس اس نہ پن پان فکر آسن یم سوچن اگر یمس تقریبات مے تہ گوس تیل تقریبات یمن سارنی کنی رائے یمن سارنی اس کنی آش لڑن رسول رحمت سمن تھی اور صحابن یہ اس قائد ہے ول سا پتم یم زن یہ گھک تھی گھ نا یم پن خیال تھان ول اور یہند خیال ام پتن چھ رسول اکرم صلی اللہ علیہ وسلم یہ قافلہ ات قافلہ متعلق گسک نہ گڑ پتہ تہ آسن یم کتہ چھ ام پتن چھ رسول اکرم صلی اللہ علیہ وسلم ابو بکر صدیق رضی اللہ تعالی عنہ سۭتۍ تلان اور گسن چھ ول سا أسۍ وچھو ون چھ جنگ گسن وول ون گسی غزو أسۍ کرو محاسبہ أسۍ کرو گردش امچ أسۍ وچھو ات کیا ماحولا چھ اور یم چھ امی ات یتن یہ جنگ گسن وول چھ ات نظر دیون اور اتی چھ محمد رسول اللہ صلی اللہ علیہ وسلم اکس بڑ شخص سۭتۍ ملاقات بزرگ شخص سۭتۍ ملاقات گژھان یہ چھ امس پرسان رسول رحمت سما چھ امس پرسان یمن قریشن متعلق ات قافلس متعلق یہ چھ ابتدا اندر جواب دیون کہین یہ بزرگ شخص ام پتن چھ شرط اخ تھا دان چھ بہ دمہ تہ خبر مگر تہ تہ دیزو خبر بہ دمہ خبر مگر تہ تہ از دیزو خبر ام پتن چھ محمد رسول اللہ صلی اللہ علیہ وسلم فرماون اذا اخبر تنا اخبرنا کا یل چھ اس خبر دک از دمہ چھ خبر مگر شرط چھ گوڑ چھ چھ خبر دی ام پتن چھ خبر دیونی بزرگ یہ بزرگ چھ خبر ات متعلق کیا چیز فرماون وچھ محمد رسول اللہ صلی اللہ علیہ وسلم وسی ذہن تھاون بول وچھو دماغ کوتا اس یمن مضبوط کوتا اس یم سوچن وول اور امس بزرگ شخص دیون جواب نہ تہ کم چھو بزرگ چھ دپان تہ کم چھو رسول رحمت سمو یسو اتن پن کام پن من مقصود اس امیک تعارف رٹ سہ روٹ یمو ام پتن چھ بزرگ ون ہے ون حس تہ کم چھو بس ہے تہ کم حس چھو رسول رحمت صلی اللہ علیہ وسلم چھ فرماون نحن من ماء اس ہسا چھ آب آب پہ اس چھ آب پہ آب ذکر کر اور ام پتن وچھو سیرت دان تہ انن کیا چھ دپن ام پتن یتھ رسول سم فرمو یم الفاظ نحن بما ہم پانی سے ہے ہم پانی سے ہے یتھ یم الفاظ ون اتن رکے نہیں کیا یہ شخص چھ سوچن ہے ام کیا ون نحن بما تکیاز اگر ارتھ رسول رحمت سم رکی ہن یہ پرسہ مزید یمن ہے کم حض سکیاز گو نحن بما یم وتن تہ نیرن ام پتن نیرن بیئی پنس قافلس ام پتن چھ رسول اکرم صلی اللہ علیہ وسلم حضرت علی بن ابی طالب رضی اللہ تعالی عنہ سوزان بیچ زبیر بن عوام رضی اللہ تعالی عنہ سوزان بیچ سعد بن ابی وقاص رضی اللہ تعالی عنہ سوزان کوکن چھ سوزان ہے وچھو سا یہ قافلہ وچھو گچھو ات کہرس نش ات بدر یزن جگہ چھ اکن گچھو تہ یم چھ اوت گچھن یس زن بدر کیور آسن ناگ آسن اتن چھ ز شخص آسن کس شخص ز شخص واقع تھو پور یاد ز شخص آسن اور یم چھ
صحابہ یمن دشمنی رٹھتا پرسن چھ یم چھ ایم ویژن جواب دون کو صحابہ شمن دشمنی رٹھ انن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم یتھ صحابہ یمن رسول اکرم صلی اللہ علیہ وسلم نشان ایم پتن چھ پرسان رسول اکرم تہ کم چھو تہند طرف آئے تریش ان تک قافلس خطر آئے تریش آب نن امی غرض آئے مگر یتھ صحابہ رٹ یم اشخاص یم زفرد ام پتن چھ پرسان رسول اکرم صلی اللہ علیہ وسلم اے اس دیو سا خبر تت قومس متعلق تت قریشن متعلق دیو اس خبر تت قافلس متعلق دیو خبر اور یم چھ ام پتن خبر لاگن دین تم ہس کوتہ چھ تم تم ہس واریا تم ہس واریا کامل قوم اے قوم کوتہ چھ تم کوتہ لوک چھ فرماون چھ یم صاحب ز فرمان چھ تم چھ بہت تم ہس چھ واریا واریا چھ تم ام پتن چھ رسول اکرم صلی اللہ علیہ وسلم فرماون تعداد چھ کیا یم چھ دپن ہے نہ ہس تعداد چھ نہ اس پتہ تعداد نہ یا رسول اللہ صلی اللہ علیہ وسلم پتا کہین ام پتن چھ فرماون کم ین ہرون کل یوم رسول رحمت وچھو دماغ وچھو ذہن فرماون چھ کہ مے ونیو تم کوتہ چھ ہر دوہن اونٹ ذبح کر ہر دوہن کس جانور چھ تم ذبح کر یوت اس من نش مار اور یم اس صحابن نش آسان ایم ویژن غذا تہن پور کمزور نوتوان اور یہ قوم چھ جواب دیون یم ز شخص چھ جواب دیون کن دہن آس یم نو جانور ذبح کرن کن دہن چھ دہ کرن ذبح کن دہن نو کن دہن دہ یل رسول اکرم صلی اللہ علیہ وسلم یم الفاظ بوز ام پتن چھ فرماون القوم ما بین التسع مئة و الف یہن تعداد ہسپ سم وچھو کت پہ لگو تشتی کت پہ کر دک ہر دہن یم نو یا دہ مارن ہر دہن نو یا دہ اونٹ یم مارن ام پتن فرماو رسول اکرم صلی اللہ علیہ وسلم یہ قوم ہسپ تیل ونو نئی شیت پہ ساس نئی شیت پہ وچھو کت پہ لگو رسول رحمت سمو تشتی یہ ہسپ نو شتو پہ ساسس تام ہی قوم یہ ہن اتی افراد ام پتن چھ فرماون ونو یمن اندر کم یم زن قریش یا مکہ کم کم بڑ رئیس یم چھ جواب دون یمن ستی حس ربیہ قطبہ شیبہ ابو جہل امیہ بن خلف بیج کر کے ذکر انشاءاللہ مزید کرو یہ واقعہ تفصیلا بیج ما بیان پروردگار مگا چی حج صحیح ون توفیق صحیح اس پر دی عمل کرن توفیق پروردگار مگا چی اگر ون صدر کا خطا اس گومت کا کمزوری اس روزمت سہ کی میری طرف اس